السلام علیکم دوستو، یُس یہِ کوثرا جان چھُ، خدا کرِ جنت الفردوس عطا۔ دوستو، ییٚتہِ أمِس خانٛدر اوسُکھ کوٚرمُت، تِم کیٛاہ چھِ وَنان؟ تِم چھِ وَنان، سون چھُنہٕ بوزٲنی کانٛہہ۔ تِہنٛدِ طرفہٕ آے اکھ رِپلاے واپس۔ دوستو، تُہۍ بوٗزِو ویٖڈیو کِلِپ، ہاوو بہٕ تۄہہِ سکریٖن پٮ۪ٹھ، تِمو کیٛاہ ووٚنُکھ اَتھ بارس منٛز آز۔ أسۍ چھِ کران رِکویسٹ میٖڈیاہَس، اگر تۄہہِ یوٗتاہ اپلوڈ کوٚروٕ ہوٗن، سون رِکویسٹ تہِ بوٗزِو۔ اگر تُہۍ اَکہِ طرفہٕ چھِو بوزان، بیٚیہِ طرفہٕ تہِ بوٗزِو۔ تُہۍ بوٗزِو سچٲیی ہٕنٛز۔ أسۍ تہِ چھِ وَنان قانوٗن کٔرِن، فٲصلہٕ کٔرِن۔ راتھ اگر یہِ اوس نیچرل ڈیتھ، یہِ اوس اللہ تعالیٰ ہَس تٔمِس موت اَنُن، تٔمِس آو، مگر تِمو کوٚر تٔمۍ سٕنٛدِس موتَس تہِ بے قدری کٔرٕکھ وٕنکیٚس۔ سۄ نی یورٕ ہاسپِٹل، سۄ کٔر ڈاکٹرو declare she is dead by heart attack, cardiac attack. اگر سُہ تِمو چھُ کاز آف ڈیتھ دیُتمُت، باضٲبطہٕ چھُ سُہ اَسہِ رِپوٹ۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ، ییٚتہِ أمِس خانٛدر اوسُکھ کوٚرمُت، یِم کیٛاہ چھِ وَنان؟ یِم چھِ وَنان، ییٚلہِ اَسہِ پٮ۪ٹھ کھسہِ تہٕ أسۍ چھِ تیار سزا رٹنہٕ خٲطرٕ، مگر میٖڈیا تہِ چھُنہٕ سون بوزٲنی، یور چھِنہٕ یِوٲنی اَسہِ نِش کانٛہہ۔ انشاءاللہ گژھِ یہِ مسلہٕ جلدی حل، اَتھ منٛز گژھِ نہٕ کٕہٕنۍ بے گُناہ پھسُن۔ اگر یہِ کٲنٛسہِ مٲر، تٔمِس گژھِ سزا لگُن، اگر نہٕ کینٛہہ، تیٚلہِ گژھِ نہٕ اَتھ منٛز کٕہٕنۍ یُن پھسنہٕ۔ باقٕے دوستو، اَتھ مُتعلِق اگر تۄہہِ کانٛہہ اِنفارمیشن یا کانٛہہ راے آسیو، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ؤنِتھ۔ بیٚیہِ کٔرۍزیو أمِس کٲشِر بٲے سٕنٛز چینل سبسکرایب، کیٛازِکہِ یَتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔